یا اللہ۔ خدایا، ؤنِو مےٚ سۭتۍ سٲری یہِ اِنفاق۔ زہرائے خالق شفیع، تۄہہِ آز ورٲے محرم پٮ۪ٹھ تہٕ آستان عزاداری امام حسین علیہ السلام۔ چاہے کٲنٛسہِ مٲنۍ مِصرٕ، مرثی مِصرٕ، نوحہ مِصرٕ، یَس یِتھ پٲٹھۍ خراج عقیدت کوٚر امام حسین علیہ السلام۔ پروردگار کٔرِن بابرکت حضرت زہرا سلام اللہ علیہا پرٛٮ۪تھ کٲنٛسہِ ہُنٛد مغفرت۔ آمین۔ اکھ صلوات۔ اللهم صل على محمد۔ معبودا۔ کیا بلا۔ خبر زن، بوے بے خبر زن، نتہٕ وَن کیٛاہ بوے بے خبر زن۔ معبودا، نتہٕ وَن کیٛاہ بوے بے خبر زن، نتہٕ وَن کیٛاہ بوے بے خبر زن۔ یِم نزدیٖک نزدیٖک حضرت زہرا صٲب، یِم نزدیٖک نزدیٖک۔ معبودا، نتہٕ وَن کیٛاہ بوے بے خبر زن، نتہٕ وَن کیٛاہ بوے بے خبر زن۔ بہٕ چھُس تُہُنٛد اکھ، کیٛاہ وَنہٕ بہٕ، اکھ سٹوٗڈنٛٹ، اکھ شاگرد اکھ چھُس تُہُنٛد۔ تُہۍ چھِو مےٚ سٲری برٛونٛہہ کَنہِ وۄستاد۔ حضرت زہرا تھٲینو تۄہہِ نیٖجو پرٛٮ۪تھ بلایہِ نِش محفوٗظ۔ یِتھ پٲٹھۍ پٔرِو یہِ مرثی، ییٚتہِ مےٚ گژھِ باسُن نہ بہٕ چھُس وۄستاد سُنٛد مرثی پران۔ یِتھ پٲٹھۍ مہٕ ترٛٲیِو یہِ بے لَلہٕ۔ تُہۍ مہٕ سوٗنٛچِو أسۍ چھِ کم، نہ۔ یہِ حضرت زہرا سُنٛد، مےٚ چھُ باسان أسۍ چھِ واریاہ۔ پننہِ سلامتی باپتھ، یِمو یہِ قبۂ حسینی ییٚتہِ تعمیٖر کوٚرمُت، تِہنٛدٮ۪ن امواتن ہٕنٛدِ ایٖصالِ ثواب باپتھ، مےٚ بندے گناہ گار سٕنٛدٮ۪ن امواتن ہٕنٛدِ ایٖصالِ ثواب باپتھ، میٲنِس وۄستاد سٕنٛدِ ماجہِ ہٕنٛدِ ایٖصالِ ثواب باپتھ، بروحِ جناب ابو الفضل عباس علیہ الصلوۃ والسلام، بآوازِ بلند صلوات۔ اللهم صل على محمد۔ خدایا، نتہٕ وَن کیٛاہ بوے بے خبر زن، نتہٕ وَن کیٛاہ بوے بے خبر زن۔ اللهم صل على محمد۔ تورات حمد کٮ۪ن طرزن حمد کٮ۪ن طرزن تو الٰہی پروردگارا، یتھ مجلس روز پنٕنۍ رحمت، یہِ مجلس کرُن مجلس نورانی، یہِ مجلس کرُن مجلس رحمانی۔ خداوندا، یہِ میون مرثی بوزنہٕ آمٕتۍ زن مرد صغیر کبیر یا یِنہٕ وٲلۍ یا گرن منٛز بوزان چھِ، پروردگارا، پرٛٮ۪تھ أکۍ سٕنٛدۍ نیک حاجات تھاو۔ خدایا، واسطے چھِ پہلوی مبارک جناب زہرا سلام اللہ علیہا۔ خدایا، مےٚ چھُ دانس منٛز اکھ معصوم بچہ، اکھ بیمار، بیٚیہِ چھُ اکھ جوان، اکھ بیمار۔ اگر یتھ مجلس منٛز کانٛہہ بیمار، پروردگارا، پرٛٮ۪تھ أکِس بیمارس کر پننہِ دوا خانُک دوا۔ پروردگارا، یہِ تہِ اَسہِ گۄڈَے محرم پٮ۪ٹھ تام از تام عزادٲری امام حسین علیہ الصلوۃ والسلام کٔر۔ پروردگارا، اَسہِ چھُنہٕ تگان منٛگُن، اَسہِ چھُنہٕ تگان پرُن۔ پروردگارا، یہِ سون پرُن تھاو قبول۔ پروردگارا، واسطے چھِ جناب زینب کبریٰ سلام اللہ علیہا سُنٛد، یِمو گۄناہو سۭتۍ سون دعا چھُنہٕ قبول گژھان۔ پروردگارا، تِمن سانٮ۪ن گۄناہن کر گُزران۔ اکھ صلوات۔ وٕچھِو کِتھ پٲٹھۍ چھُ فضل کران بیان مصنف پروردگار عالمس۔ کوٗتاہ تھوٚد چھُ پروردگار چانہِ عرفانُک طور، کوٗتاہ تھوٚد چھُ چانہِ معرفتُک طور۔ حضرت موسیٰ علیہ الصلوۃ والسلام اوس دُنیاہس منٛز تیز فکر انسان یِوان ماننہٕ۔ ییٚمِس فکر ٲس واریاہ تیز، مگر مصنف اتٮ۪تھ پستی دِوان حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛزِ فکرِ۔ پروردگار، حضرت موسیٰ سٕنٛدِ فکرِ کھۄتہٕ چھُ تھوٚد چانہِ عرفانُک طور۔ اکھ صلوات۔ ییٚلہِ خدایَن خلق کوٚر حضرت آدم علیہ الصلوۃ والسلام پوشیدہ عالمن منٛز تھوٚومُت۔ اَمہِ پتہٕ سوٗزنَس دعا گویا جبریل امین علیہ الصلوۃ والسلام۔ دوٚپنَس، بہٕ دِمَے تحفہٕ ترٛےٚ، گاڑِ ترٛےٚ دِمَے بہٕ، یِم دِ حضرت آدم علیہ الصلوۃ والسلام۔ مگر حضرت آدمس ؤنۍ زِ یِمو ترٛیٚیو منٛز چھُے کرُن اکھ قبول۔ گاڑِ کٔژ چھِ؟ رٹٕنۍ کٔژ چھِ حضرت آدمس؟ ییٚلہِ جبریل امین علیہ الصلوۃ والسلام حضرت آدمس نِش وٲتۍ، سلام کٔر جبریل امین علیہ الصلوۃ والسلام حضرت آدمس۔ ییٚلہِ سلامہِ جواب میوٗل، اَمہِ پتہٕ چھُ وَنان حضرت آدم، تُہۍ کم؟ دوٚپنَس، بہٕ حض چھُس سُہ یُس چون پیغام خۄدایَس تام واتنایہِ، پروردگار سُنٛد ژےٚ تام واتنایہِ۔ ناو چھُم جبریل امین علیہ الصلوۃ والسلام۔ صلوات تاریخ۔ دوٚپنَس، اَدٕ از کیٛاہ حُکما چھُ پروردگار سٕنٛدِ طرفہٕ؟ از کیٛاہ پیغام چھُ خۄداے سٕنٛدِ طرفہٕ؟ دوٚپنَس، از چھُے نہٕ پیغام کینٛہہ، از چھے ڈالہِ ترٛےٚ سوزمٕژ خۄداے۔ ذہن تھٲیزیو مواظبہٕ، مےٚ چھُ عادت، بہٕ چھُس مرثی پران کمسٕے کالس۔ مگر یِم تہِ یتھ امام بارس منٛز چھُو، بوٗزِو حضرت زہرا سٕنٛز فکر تھٲیزیو نہٕ نٮ۪بر، فکر تھٲیزیو ییٚتھۍ امام بارس منٛز۔ ییٚمہِ ساتہٕ أمۍ ووٚنُس، دوٚپُس، مےٚ وَن، کیٛاہ چھُے از؟ دوٚپُس، از چھُے تحفہٕ ترٛےٚ خۄدایَن سوٗزمٕتۍ۔ دوٚپُس، تحفہٕ کیٛاہ چھُے؟ دوٚپُس، اَکے چھےٚ عقل، اَکے چھُ دیٖن، بیٚیہِ کیٛاہ چھُے حیا۔ خۄداوندِ کریٖمن ووٚنُے، یِمو ترٛیٚیو منٛز کر اکھ اختیار۔ دیٖن تہِ چھی، حیا تہِ چھی، عقل تہِ چھی۔ ترٛیٚیو منٛز کٔژ چھِ رَٹٕنۍ؟ اکھ۔ حضرت آدم علیہ، علماء لیکھان، حضرت آدم چھُ انا فکر کران، کم ٹائم گوٚو، دوٚپُس، ژےٚ نہِ دیٖن تہٕ حیا پانسٕے سۭتۍ، یہِ نہِ ژٕ اوٗرۍ، بہٕ رَٹہٕ عقل۔ جبریل امین علیہ الصلوۃ والسلام چھُ پانس سۭتۍ فکر کران، خداوندِ کریٖمن کُس سا بنوو خلیفہٕ، نہ روٚٹُس أمۍ دیٖنٕے، نہ روٚٹُس أمۍ حیہٕے۔ علماء لیکھان، دپان، ییٚمہِ ساتہٕ کینٛہہ قدم کٔرۍ جبریل امین علیہ الصلوۃ والسلام، تانۍ گٔے حیا منٛز تہِ آواز، تانۍ گٔے دیٖنہٕ منٛز تہِ آواز۔ مرحبا ٲسِن حضرت آدم علیہ الصلوۃ والسلام، أمۍ کٔر عقل اختیار۔ کیازِ ییٚتٮ۪تھ عقل آسہِ، تتٮ۪تھ چھُ دیٖن تہِ، تتٮ۪تھ چھُ حیا تہِ۔ اکھ صلوات۔ ییٚلہِ عقلہِ ہُنٛد شعوٗر اِنسانس مۄکلان چھُ، نہ چھُ تٔمِس نِش دیٖنٕے تھاوان کانٛہہ معنی، نہ چھُ حیہٕے تھاوان کانٛہہ معنی۔ یہِ چھُ تۄہہِ پارا چنارس منٛز وٕچھُن، کُس طوٗفانا گوٚو تَتہِ۔ تِم وحشی درندٕ یِم چھِ، تِمن چھُ یہِ عقلہِ ہُنٛد ژونٛگ ژھٮ۪دٕ گوٚمُت۔ یِم تہِ یِم ممالک چھِ، مغربی ممالک، یِم چھِ وَنان مُسلمان، ہے، تُہۍ مٔٹٲیِو یِمن دیٖن۔ نہ، کانٛہہ چھُنہٕ تِمو منٛز وَنان دیٖن مِٹٲیِو یِمن، بلکہِ چھِ تِہُنٛد سونٛچ چھِ یِمن مِٹٲیِو تُہۍ عقل، یِمن کٔرِو تُہۍ اٹیک عقلہِ پٮ۪ٹھ۔ ییٚلہِ عقل أکِس اِنسانَس مۄکلے، سونٛچ أکِس اِنسانَس مۄکلیو، مۄکلیو، پَتہٕ ٲسۍ تَن کوتاہ دیٖن تہِ، کوتاہ حیا تہِ، اَتہِ چھُنہٕ معنی تھاوان۔ اَکھ صلوات۔ کوٗتاہ تھوٚد چھُ پروردگارا چانہِ عرفانُک۔ اوٚت واتہِ نہٕ فِکرِ ہُنٛد موسیٰ علیہ السلام۔ اَتہِ چھِ حضرت موسیٰ سٕنٛز فِکر تہِ پَستہٕ گژھان، ییٚمِس دُنیاہَس منٛز ساروی کھۄتہٕ تیز فِکر ٲس۔ وۄنۍ کِتھ پٲٹھۍ وَنان یہِ صاحب صٲب، تُہۍ کٔرِو صلوات۔ مولایا نوٗرِ سانو کعبہٕ سا حضرت موسیٰ۔ خدایا، نوٗرِ سانو کعبہٕ سا حضرت موسیٰ۔ ییٚلہِ حضرت موسیٰ علیہ الصلوۃ والسلام اُمتن تنگ کوٚر، یا موسیٰ علیہ الصلوۃ والسلام، اگر تُہۍ ونان چھِو یتھ نظامس، یتھ کائناتس چھُ چلاون وولا کانٛہہ، اسہِ دِ حض ہٲیِتھ۔ اگر تُہۍ دعویٰ چھِو کران یتھ نظامس چھُ خدا چلاون وول، ہاو حض کتہِ چھِ أسۍ؟ اسہِ ہاو، اسہِ دِ ہٲیِتھ۔ سٮ۪ٹھاہ تنگ کوٚر حضرت موسیٰ علیہ الصلوۃ والسلام۔ امہِ پتہٕ تُلۍ حضرت موسیٰ علیہ الصلوۃ والسلامن پروردگار سُنٛد اتھٕ۔ عرض کران، خدایا، ییٚمۍ اُمتن کوٚرُس سٮ۪ٹھاہ تنگ، پننہِ امہِ نوٗرٕ منٛز ہاو تہٕ کانٛہہ جھلکیا، یُتھ مےٚ یہِ اُمت ژھۄپہٕ کرِ۔ بیٛاکھ کۄس خواہش کٔر حضرت موسیٰ علیہ الصلوۃ والسلام؟ مدعای اطلق اللسان۔ ؤنِو سٲری مےٚ سۭتۍ ظہورا۔ کارِ خدایہِ میانہِ زیٚوِ یُس یہِ کجر چھُ، یہِ کاس تہِ میانہِ یتھ سبب۔ ہے، یہِ آیہِ آواز، یا موسیٰ علیہ الصلوۃ والسلام، مےٚ چھُ چون کلام کرُن یِتھے پٲٹھۍ پسند، یِتھ پٲٹھۍ تُہۍ یہِ کلام کران چھِو۔ بیٚیہِ تُلۍ حضرت موسیٰ علیہ الصلوۃ والسلام، خدایا، اُمتن کوٚرُس تنگ، سٮ۪ٹھاہ تنگ کوٚرُس اُمتن۔ وۄنۍ ہاو تہٕ پنٕنۍ کانٛہہ جھلکیا، کانٛہہ معجزہ ہاو، یُس یہِ اُمت ژھۄپہٕ کرِ۔ آواز آیہِ بیٛاکھ، تُہۍ کٔرِو صلوات۔ لن ترانی، امہِ وادی مقدس بوزن، امہِ وادی مقدس بوزن۔ لن ترانی، امہِ وادی۔ تِم پٲٹھۍ۔ ییٚلہِ وۄنۍ اصرار کوٚر حضرت موسیٰ علیہ الصلوۃ والسلام، آواز آیہِ لنہِ تل، یا موسیٰ علیہ الصلوۃ والسلام، یہِ نہ حض ہیٚکہِ نہٕ بٔنتھٕے۔ تُہۍ ہیٚکِو نہٕ مےٚ درک کٔرتھٕے، تُہۍ ہیٚکِو نہٕ مےٚ وٕچھتھٕے۔ ییٚلہِ وۄنۍ سٮ۪ٹھاہ تنگ کوٚر حضرت موسیٰ علیہ الصلوۃ والسلام، اَمہِ پتہٕ دوٚپُس، وَلہٕ اَنُن یہِ اُمت۔ ییٚلہِ اُمت آیہِ، پروردگار سٕنٛدِ طرفہٕ پیٚیہِ اکھ نوٗرِ، حضرت موسیٰ علیہ الصلوۃ والسلام گوٚو بے ہوش۔ یۄس أمِس سۭتۍ یہِ اُمت ٲس، یِم پیٚیہِ سٲری دٔزِتھ۔ اکھ صلوات۔ دیش نور حق منجلی۔ صلوات۔ پتہٕ یہِ مُشتاق احمد زَے، تیٚلہِ چھُ اُستاد۔ مےٚ چھُ تَمیُک خیال۔ وۄنۍ ییٖتِس کالَس سُہ یی، تیٖتِس کالَس چھُس بہٕ۔ تُہۍ کٔرِو اَکھ سوال۔ گۄڈٕ کٔرِو بالخصوٗص تِمَن بے اولادَن ہٕنٛز ایٖصالِ ثواب واتُن، یِمَن نہٕ پَتھ کُن کانٛہہ فاتحہ پَرُن، یَپٲرۍ شیعانِ اہلِ بیت علیہ الصلوۃ والسلام۔ پروردگارن پننہِ جوارِ رحمت سۭتۍ یِہنٛدِ ایٖصالِ ثواب، تُہنٛدٮ۪ن امواتن، محقی سٕنٛدٮ۪ن امواتن ہٕنٛدِ ایٖصالِ ثواب باپتھ، ییٚمہِ گامہٕ کٮ۪ن تمامن ارمانن ہٕنٛدِ ایٖصالِ ثواب باپتھ، مبارک خاندان حضرت زہرا سلام اللہ علیہا، بآواز بلند عرض کرو۔ خدایا، ٲسۍ یِم کلیم، ٲسۍ یِم۔ محبوبا، ٲسۍ یِم کلیم، ٲسۍ یِم کلیم۔ معجز بیان تِم کٔلۍ گٔے، تِم کٔلۍ گٔے۔ معجز بیان تِم خدایا، ٲسۍ یِم کلیم، ٲسۍ یِم کلیم۔ تِم کٔلۍ گٔے معجز بیان۔ اَتہِ چھُنہٕ مُراد حضرت موسیٰ علیہ الصلوۃ والسلام گوٚو نہ، نہ، اَتہِ چھُ مُراد بلکہِ تِم، یِم وَنان ٲسۍ، یَتھ کائناتَس چھِ أسۍ چلاوان وٲلۍ، یَتھ کائناتَس چھِ پَکناوان وٲلۍ أسۍ۔ پروردگار سُنٛد یہِ نوٗر وٕچھِتھ، یَتھ کٲشرٮ۪ن الفاظن منٛز وَنو، یِم دعویٰ ٲسۍ کران، خۄدٲیی چھِ اَسہِ پٮ۪ٹھ، نظام چلاوان وٲلۍ چھِ أسۍ، تِمن گٔے یہِ زبان نٮ۪نٛگلہِ۔ اَتھ صلوات۔ خدایا، ٲسۍ یِم کلیم، یِم کٔلۍ گٔے معجز بیان۔ نظام چھُ اَسہِ پٮ۪ٹھ، چلاوَن وٲلۍ چھِ أسۍ۔ کٲلۍ گٔے، زبان گٔے تِمن نٮ۪نٛدٕ۔ ییٚمہِ ساتہٕ خۄداے سٕنٛدِ طرفہٕ اکھ نوٗر بوٗزتو سپنہِ تام کلام صاحب۔ نیوٗ حق نہٕ پَے باحق نیوٗ حق نہٕ صلوات۔ بوٗزتو سپنہِ تام کلام صاحب۔ نیوٗ حق نہٕ پَے باحق نیوٗ حق نہٕ۔ صلوات۔ اَسہِ چھُ سارنٕے یقیٖن تہِ چھُ اَتھ پٮ۪ٹھ۔ یقیٖنی محکم تہِ چھُ اَتھ پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ ووٚنمو زور؟ کَتھ پٮ۪ٹھ؟ حضرت زہرا سلام اللہ علیہا چھےٚ یِوان۔ چھا یقیٖن اَسہِ؟ کوٗتاہ یقیٖن چھُ اَسہِ؟ اَکھ کَتھ کٔرِو، بہٕ چھُس، مےٚ کٔرِو نظر، بحیثیت اکھ شاگرد، اکھ ادنا اکھ شاگرد، نہ کہِ ذٲتی، نہ، یہِ چھُ حضرت زہرا سٕنٛز۔ اگر ذٲتی ہٕنٛدِس اَتھس منٛز پَنُن پان اَنان، بہٕ چھُس دَپان، خۄدایا، ہُہ بدنصیٖب تہِ کوٚرُکھ اَسہِ یوٗتاہ قبوٗل، بہٕ واتنووُس ییٚتہِ۔ مگر مےٚ چھِ درٕے حضرت زہرا سٕنٛز، بہٕ چھُس نہٕ تۄہہِ ہیوٗ کینٛہہ۔ تُہۍ چھِو واریاہ بہتریٖن عزادار۔ حضرت زہرا یِن خالق شفیع، اَسہِ سارنٕے کٔرِن دیٖنی دُنیٲیی حاجت روا۔ یقیٖن چھُ اَتھ منٛز حضرت زہرا چھِ یِوان۔ چھا یقیٖن اَسہِ؟ بہٕ ترٛاوٕ بہٕ تۄہہِ۔ وۄنۍ کِتھ پٲٹھۍ گژھو أسۍ آسٕنۍ بِہِتھ حضرت زہرا سلام اللہ علیہا؟ یہِ چھُ سون یقیٖن ووٚنمو آز ووٚن۔ بیٚیہِ اوٚتام تہِ بنوو میٲنۍ وۄستاد، ییٚلہِ گرِ ٲسِو نیران، دَپان ٲسۍ زَن اَسہِ اوس نہٕ اِمام بارَس منٛز، بلکہِ اَسہِ درٛاے کربلا۔ اُمید چھےٚ مےٚ، تۄہہِ کَریو اِنشاءاللہ تَتہِ۔ وُنہِ چھُم نہٕ وَنُن، مگر اَمہِ پَتہٕ وَنہٕ۔ ییٚلہِ بہٕ تَتَس واتہٕ، بہٕ وَنہٕ پانَے۔ کٔرِو تُہۍ اَکھ صلوات۔ مےٚ چھِ کرٛیک وَنٕنۍ، کیٛازِ آز گٔے یِم دۄہ یِتھَے پٲٹھۍ۔ اورٕ برونٛہہ تہِ واریاہ یِم وَنان، یِم ما چھِ نہ، تُہۍ چھِ حضرت زہرا سٕنٛز۔ نَتہٕ چھُ خۄدایَن بابرکت امام حسین علیہ الصلوۃ والسلام حلقہٕ بخشمُت تیُتھ، اگر پَتہٕ مومنیٖن کینٛہہ ژھۄپہٕ تہِ کَرَن، ضوٚرَتھ چھَنہٕ۔ مگر آز چھُنہٕ تُہٕنٛز ضوٚرَتھ، کیٛازِ حلقہٕ تہِ چھُ بنٛد، تھکاوٹ تہِ چھےٚ۔ حضرت زہرا کٔرِن تُہُنٛد خانہٕ دیٖن و دُنیا آباد۔ یا اللہ۔ چانہِ خٲطرٕ سیوٚدُے ؤنۍزیو یہِ نیران۔ شجر اخضر۔ یا اللہ، چانہِ قدرت سیوٚدُے نیران۔ شجر اخضر۔ اَمے وزنہٕ نیران، لاسٹس گوٚو دَگ، نظر تھٲیزیو اَتھس۔ نوٗر گژھان الصلوٰۃ والسلام اقرار کوٚرمُت آسہِ، یُس خۄداے سٕنٛدِس نقشہِ قدمس پٮ۪ٹھ پوٚکمُت آسہِ، سُہ چھُ ییٚتہِ تہِ کامیاب، اور یُس نافرمان آسہِ، سُہ چھُ ییٚتہِ تہِ دزان۔ اکھ صلوات۔ خدایا، ژٕے کران جیبہِ شب نِش، ژٕے کران جیبہِ شب، ژٕے کران خدایا، ژٕے کران جیبہِ شب نِش، ژٕے کران صبح ظٲہِر، صبح ییٚتہِ بیضایہِ صبح۔ خدایا، ژٕے کران جیبہِ شب نِش، ژٕے کران صبح ظٲہِر ییٚتہِ بیضایہِ ژٕے کران جیبہِ شب نِش۔ خداے چھُ چونُے طاقت۔ ژٕ کِتھ پٲٹھۍ چھُکھ انہِ گٹہِ ہٕنٛدِ عالمہٕ منٛز صُبحٲے نوٗر کڑان؟ ییٚلہِ راتھ واتان چھےٚ، ووٚنمو حض، سورُے عالم چھُ گژھان گٹہٕ جالس، یعنی گٹنس، کانٛہہ روشنی چھنہٕ آسان۔ ییٚلہِ صبح پھۄلان، ییٚلہِ آفتاب روشن چھُ گژھان، عالم چھُ گژھان، یہِ گوٚو اکھ معنی۔ بیٛاکھ معنی، ییٚلہِ حضرت موسیٰ علیہ الصلوٰۃ والسلام یِمن کینٛہو جادوگرو تنگ کوٚر، عرض ٲسۍ کران، یا موسیٰ علیہ الصلوٰۃ والسلام، ژےٚ نہ حض چھُے نہٕ کانٛہہ اجازت، ژےٚ نہ حض چھُے نہٕ کینٛہہ اجازت خۄدایَن بخشمُت، ژٕ حض چھُکھ نعوذ باللہ جادوگر۔ تۄہہِ حض چھُو اَتھ اَتھَس منٛز جادو، یہِ تُہۍ کران چھِو، یہِ چھِو کران سورُے اَمہِ۔ ہنا اوس دِل گژھان تنگ حضرت موسیٰ علیہ الصلوٰۃ والسلام۔ آواز آیَس پروردگار سٕنٛدِ طرفہٕ، یا موسیٰ، ژٕ کیٛازِ چھُکھ بامبران؟ ژٕ مہ حض بامبر، یُس ژےٚ یہِ پنُن یہِ دستہِ مُبارک چھُے، یہِ ترٛاو حض بۄگلَس منٛز، یعنی یہِ ترٛاو اَنہِ گَٹہِ ہٕنٛدِس عالمَس منٛز۔ بۄگُل چھُنہ ووٚنمو حض، سُہ وَسان اَنہِ گَٹہِ کُن، ترٛاو حض اَنہِ گَٹہِ ہٕنٛدِس عالمَس منٛز۔ ییٚلہِ حضرت موسیٰ علیہ الصلوٰۃ والسلام یہِ پنُن دستہِ مُبارک اَتھ اَنہِ گَٹہِ ہٕنٛدِس عالمَس منٛز ترٛاوان چھُ، ییٚلہِ اورٕ نٮ۪بر چھُ کَڑان، یوٗتاہ نوٗر چھُ حضرت موسیٰ علیہ الصلوٰۃ والسلام سٕنٛدِس دستہِ مُبارکَس آسان، یِم سحر جادوگر سٲری چھِ پٮ۪وان بُتھِ کِنۍ۔ خدایا، ژٕے کران جیبہِ شب نِش، ژٕے کران صبح ظٲہِر ییٚتہِ۔ ستارٕ پٮ۪وان۔ خدایا، پٮ۪وان لوٗسۍ تہٕ ستارٕ پٮ۪وان۔ ہِش تہٕ سٲحِر، ہِش تہٕ ییٚتہِ موسیٰ۔ ییٚلہِ آفتاب روشن چھُ گژھان، پتہٕ چھا تارک یِوان اَتھِ؟ أسۍ وَنو پَزے، شاید ما چھِ ؤسۍ پٮ۪وان، ؤسۍ چھِنہٕ پٮ۪وان، بلکہِ سانیو یِمو چشمو نِش چھِ گژھان۔ ییٚلہِ کیٛاہ چھِ یِوان؟ روشنی آفتاب۔ یِتھَے پٲٹھۍ ییٚلہِ حضرت موسیٰ علیہ الصلوۃ والسلام سُنٛد دستِ مُبارک بہہ اوس گژھان، ہاوان اوس یِمن سحر جادوگرن، یِتھَے پٲٹھۍ ٲسۍ یِم سحر جادوگر لوٗسِتھ پٮ۪وان۔ اکھ صلوات۔ پٮ۪وان لوٗسۍ تہٕ ستارٕ، پٮ۪وان لوٗسۍ تہٕ ستارٕ۔ ہِش تہٕ سٲحِرو ییٚتہِ موسیٰ۔ ظہور چانہِ مقام قیامت۔ سیوٚدُے ؤنۍزیو یہِ آیہِ مقام۔ پرٛٮ۪تھ مقامہ گۄڈٕ پٔرِو سٲری پانہٕ پنٕنۍ زبان، یہِ تہِ پانَے جنازَس منٛز اوترٕ یِم بے دردٕ سان شہیٖد آیہِ کرنہٕ۔ تِہنٛدِ عُلوی درجات باپتھ، تُہنٛدٮ۪ن امواتن، ملحقین سٕنٛدٮ۪ن امواتن ہُنٛد ایٖصالِ ثواب باپتھ، میٲنِس وۄستاد سٕنٛدٮ۪ن ایٖصالِ ثواب باپتھ۔ میانٮ۪ن وۄستادن ہٕنٛدِ سلامتی باپتھ، تُہنٛدِ سلامتی باپتھ، ییٚمہِ گامہٕ کٮ۪ن جوان، بُزرگ، ماجن بیٚنٮ۪ن ہٕنٛدِ سلامتی باپتھ، اور روحِ جناب ابوالفضل عباس علیہ السلام، آواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ چھُم لوح سے لفظ سۭتۍ سٲری حضرت ونان۔ وُنی بوٗز مےٚ حالٕے حال چھترگامس منٛز شاید اکھ جوان گُزریو۔ تٔمۍ سٕنٛدِ ایٖصالِ ثواب باپتھ کٔرِو بُلند اکھ صلوات۔ اللهم صل على محمد۔ چھُم پٔرِتھ۔ واسطہٕ چھُ ییٚمہِ ساتہٕ أسۍ ذِکر کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ خدایا، سانٮ۪ن گۄنہن کر۔ آمین۔ پروردگارا، قسم چھِ علی مرتضیٰ علیہ الصلوۃ والسلام۔ خدایا، أسۍ چھِ رنگ رنگ آمٕتۍ مُشکلن منٛز۔ خدایا، سانٮ۪ن دینی دُنیٲیی مُشکلن کر آسان۔ آمین۔ پروردگارا، واسطہٕ چھِ خٲلی منظور جناب علی اصغر علیہ الصلوۃ والسلام۔ خدایا، بے اولادو چھُ مےٚ بندے ذلیلس التماس دعا کوٚرمُت۔ خدایا، اگر یتھ مجلس منٛز کانٛہہ بے اولاد مدِ نظر چھُم کینٛہہ بے اولاد، خدایا، پرٛٮ۪تھ أکِس بے اولادس کر اولاد صالح عطا۔ خدایا، واسطہٕ چھِ اسیرِ شام امام سجاد علیہ الصلوۃ والسلام۔ خدایا، مےٚ چھُ گامس منٛز اکھ معصوم بچہِ، بیٚیہِ اکھ جوان، اکھ بیمار۔ اگر یتھ مجلس منٛز خدایا کانٛہہ بیمار، یتھ علاقس منٛز یپٲرۍ شیعہ اہلِ بیت علیہ الصلوۃ والسلام، خدایا، اگر تِمن منٛز کانٛہہ بیمار، خدایا، پرٛٮ۪تھ أکِس بیمارس کر پننہِ دوا خانُک دوا۔ پروردگارا، پروردگارا، قسم چھی جوانی جناب علی اکبر علیہ الصلوۃ والسلام۔ یپٲرۍ دُنیاہس منٛز شیعن منٛز جوان علی علیہ الصلوۃ والسلام موجود چھِ۔ خدایا، تِم سٲری تھاوُکھ ظُلمٕچ ژھٹہِ نِش محفوظ۔ پروردگارا، یُس تہِ پانے چنارس منٛز یہِ بے دردی سان یہِ قتل و غارت کرناو، خدایا، یِم تہِ تتہِ اہلِ بیت علیہ الصلوۃ والسلام ہٕنٛدۍ دشمن، خدایا، تِم سٲری کرُکھ نیست نابود۔ خدایا، اسرائیل کرُن نیست نابود۔ امریکہ کرُن نیست نابود۔ خدایا، سون نُنٛدٕ بون رحیم شفیق رہبر معظم سید علی خامنائی دام ظلہ العالی و سید علی سیستانی۔ خدایا، تِم دشمن تھاوُکھ دشمنو ہٕنٛدِ شرٕ نِش محفوظ۔ خدایا، روز بروز کرُکھ عزت تہٕ آبرو عطا۔ خدایا، سون امام کرُن سانہِ راہِ ظہور۔ تس سۭتۍ دیدار سۭتۍ کر سٲری یِم گۄنہگار چشمہٕ پُر نور۔ اکھ صلوات۔ اللهم صل على محمد۔ زمانے یاسین و طورا و اللهم صل على محمد۔ تس پٲٹھۍ معراج، براق تہٕ رف رف، براق تہٕ رف رف۔ تس پٲٹھۍ معراج، براق تہٕ علیہ السلام۔ یہِ چھُنہٕ زٕہٕنۍ تہِ گرفتار کران۔ مطلب چھُ، اگر أمِس خبر کۭتیٛاہ امتحان تہِ گژھن، نا اُمید تہِ گژھن۔ یہِ مولٲیی کیُتھ گژھِ آسُن، ووٚنمو آز سُنٛد۔ بہلول سُنٛد ناو چھُنہ اَسہِ ساروِیو بوٗزمُت؟ چھُنہ حظ بوٗزمُت؟ أمِس کیٛاہ ٲسۍ وَنان؟ دُنیہٕکۍ لُکھ کیٛاہ ٲسۍ وَنان؟ مگر وٕچھِو، یِمو سوٗزمُت چھُ آسان، پَرُن گوٚو اَکھ، سَنُن گوٚو بیٛاکھ، ووٚنمو آز سُنٛد۔ ییٚتٮ۪تھ اقرار کرُن گوٚو اکھ، پتہٕ تتھ پٮ۪ٹھ حقیٖقی عمل کرُن گٔے۔ بہٕ ووٚن کانٛہہ، یہِ چھُ اَکہِ دۄہ بیٚیِس زٔمیٖنَس پٮ۪ٹھ دِوان رٕکھ۔ اورٕ درٛاو بادشاہ ہارون رشیٖد۔ ییٚلہِ آو، دوٚپُس، "ہے بہلول، ژٕ کیٛاہ کران؟" دوٚپُس، "بہٕ حظ چھُس جنتی دربدر۔" دوٚپُس، "ہتا کَتھ چھُکھ دربدر گوٚمُت؟ نوٚم لُکھ تہِ چھِ کران دربدر۔ ژٕ کیٛازِ جنتی دربدر؟" دَپان، أمِس ٲس آشِنۍ سۭتۍ۔ أمِس آشِنۍ ووٚنُس، دوٚپُس، "بابا، ژٕ کیٛاہ کران؟" دوٚپُس، "بہٕ حظ جنتی گرٕ بٲگراوان۔" دوٚپنَس، "تیٚلہِ دِکھ نا مےٚ تہِ اَکھ ہنا؟" کۄس ٲس؟ آشِنۍ أمِس بادشاہَس۔ یہِ ہارون رشیٖد دوٚپ أمِس، "ہتے، یہِ دِنہٕ تہِ ژھُنُتھ ضایع کٔرِتھ۔ 1 درہم دیُت نہٕ یہِ گرٕ، یہِ کَتہِ اَنہِ گرٕ تہٕ ژےٚ دی؟" اے بہلول، کٲژِ دیُتتھس؟ أکِس دِنس، 1 درہمس۔ بہرحال، بادشاہ درٛاو، یہِ پنٕنۍ نارِ درٛاے۔ ییٚلہِ راتھ ووت، یہِ چھُ وٕچھان خواب۔ خوابس منٛز چھُ یہِ وٕچھان جنتس نیٚبرۍ کِنۍ کران یہِ سیر۔ خوٗبصوٗرت نظارٕ چھُ وٕچھان۔ پکان، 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 ییٚلہِ وۄنۍ أمِس پیٚیہِ أکِس گرس کُن نظر، اَتھ وٕچھ أمۍ پننہِ آشنہِ ہُنٛد ناو۔ یہِ چھُ سٮ۪ٹھاہ کوٗشِش کران، بہٕ گژھٕ ہا اَتھ گرس منٛز دٲخِل گژھُن۔ چھُ فِکرا تھٲیزیو، 9 ساعت چھِنہٕ دُبارٕ یِوان، تُہۍ چھِو اَتھ انتظارس۔ ییٚلہِ فِکر چھُ کران، یہِ کیٛاہ تام میٛانہِ آشنہِ ہُنٛد ناو چھُ لیکھِتھ، یہِ کیٛاہ؟ یہِ چھُ کوٗشِش کران، بہٕ ہسا آوُس، أمِس چھُنہٕ اِجازت میلان۔ یہِ چھُ وَنان یِمَن، "ہے، بہٕ ہا چھُس فلٲنۍ، بہٕ ہا چھُس بادشاہ۔ یہِ چھُ میٛانہِ آشنہِ ہُنٛد ناو اَتھ لیکھِتھ، یہِ چھُ تٔمۍ سُنٛد۔ مےٚ چھُنہ اِجازت، آواز آسہِ یوٚت تٔتی دُنیاہَس منٛز، ییٚتہِ نہٕ، ییٚتہِ چھُ میلان حق وٲلِس۔" یہِ گوٚو ہُشار۔ وٕچھِو، کیُتھ گژھِ مولوی آسُن۔ ییٚلہِ ہُشار گوٚو، یہِ ژھانٛڈان کٔمِس؟ بہلول دانا۔ ژھانٛڈان۔ واتان واتان ییٚلہِ ووت، اَتہِ وٕچھِن یہِ بہلول دِوان بیٚیہِ تِتھَے پٲٹھۍ یِمَن رٕکھ۔ دوٚپنَس، "اے بہلول، ژٕ کیٛاہ کران؟" دوٚپنَس، "یہِ بہٕ راتھ اوسُس کران، تی چھُس کران وٕنکٮ۪س۔" ذہنَس چھُ۔ یہِ بہٕ راتھ اوسُس کران، تی چھُس کران۔ اچھا، ژٕ چھُکھ جنتی گرٕ بٲگراوان، تیٚلہِ دِ مےٚ تہِ اَکھ۔ مےٚ وَن تہٕ اَتھ کیٛاہ قۭمتھا چھُ؟ بہلول، ژےٚ واپس چٲنۍ سٲرٕے سلطنت۔ یہِ بادشاہت چٲنۍ سٲرٕے چھِ اَتھ گرس۔ دوٚپُس، ہتا وَنان کیٛاہ چھُ؟ راتھ ہے اَکھ دِنہٕ اوس، 1 درہم اوس، وٕنکٮ۪س کَپٲرۍ گٔے میٲنۍ بادشاہت؟ تیُتھ گژھِ آسُن۔ دوٚپنَس، راتھ اوس نادیٖدس سودا، آز چھُے اکثر واتان۔ بہلولَس نِش کَپٲرۍ وٲژ یہِ خبر؟ سُہ کٔمِس کَتہِ پَے؟ مگر یِمَے گٔے بس اقرار کوٚرمُت آسہِ، ییٚمۍ سوٚرمُت آسہِ۔ تِتھۍ تہِ گژھو نہٕ آسٕنۍ۔ جوانا اکھ آو یِتھَے کٔنۍ در خدمت جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ عرض چھُ کران، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ چھُس کینٛہہ گۄناہ کران، ژوٗر تہِ چھُس کران، اَپُز چھُس وَنان، شراب چھُس چٮ۪وان، پَرٕ واریاہَن گۄناہَن ہُنٛد ناو۔ مےٚ وَن حظ، بہٕ حظ چھُس یَژھان توبہٕ کَرُن، مگر یِمو گۄناہو منٛز چھُس یَژھان اَکھ گۄناہ ترٛاوُن۔ باقٕے نہ ترٛاوٕ نہٕ بہٕ۔ کیٛاہ چھُ وَنان؟ یِمو گۄناہو منٛز چھُس یَژھان اَکھ گۄناہ ترٛاوُن، بہٕ وَنہٕ سُہ ذہن تھٲوِتھ۔ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم چھُ فرماوان واپس، ژٕ چھُکھ یَژھان پننہِ یِمو گۄناہو نِش پَتھ روزُن؟ دوٚپنَس، آ۔ دوٚپُس، ہٮ۪ککھا کٔرِتھ یہِ بہٕ وَنَے؟ دوٚپُس، ہے، وَن حظ ژٕ۔ دوٚپُس، اَپُز وَنُن۔ کیٛاہ وَنُن؟ اَپُز وَنُن۔ أمۍ جوانن کٔر، ہے، کُس حظ؟ کیٛاہ چھُ سہل؟ مٲنۍ تو مےٚ ترٛوو اکھ۔ کیٛاہ ووٚن؟ مٲنۍ تو مےٚ ترٛوو اکھ گۄناہ، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گۄناہ حظ گوٚو مےٚ نِش دوٗر۔ پکان۔ ییٚلہِ زٕ ترٛےٚ دۄہ گٔے، پکان، پکان، پکان۔ یہِ ووت أکِس باغس۔ باغس منٛز وعدٕ کوٚرُن جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ وعدٕ کیٛاہ کوٚرنس؟ یا رسول اللہ، بہٕ نہ حظ وَنہٕ وۄنۍ اَپُز زٕہٕنۍ۔ یہِ حظ چھُس بہٕ زبان۔ اَتھ تہِ فرمووُس جناب رسول خدا صلی اللہ علیہ وسلم، یہِ نہ پھیرن، دوٚپُس، نہ حظ، بہٕ حظ چھُس زبان۔ دوٚپُس، اگر اَپُز ووٚنُتھ، یۄس یہِ زبان چھِ یی۔ أمۍ ووٚن أمِس مُختٔلِف، ژوٗرِ کیٛاہ چھُ ہرجانہٕ پٮ۪وان دیُن، اگر ژوٗر کَرِ، تَتھ چھُ پٮ۪وان گُرۍ ژَٹُن۔ یہِ گوٚو پَگاہ باغس منٛز ووت، دوٚپُن، وۄنۍ کھٮ۪مہٕ بہٕ ژوٗر۔ یہِ ما چھُ پَنُن ووٚنمُت آواز؟ پَنُن ما چھُ؟ ییٚلہِ اَتھٕ دورٕ، اَتھٕ گوٚو بنٛد۔ وَنان، مےٚ یی گُر ژَٹنہٕ، اگر بہٕ ژوٗر کَرٕ۔ مگر رسول خۄدایَس کَتہِ تَرِ پَے؟ یورٕ کیٛاہ چھُ بیٛاکھ وعدٕ کوٚرمُت؟ وۄنۍ حظ وَنہٕ نہٕ اَپُز۔ دوٚپُن، نہ، بہٕ اگر ژوٗر کَرٕ، مےٚ چھُ پوٚز وَنُن رسول خۄدا صلی اللہ علیہ وآلہ وسلم۔ نہ، اگر مےٚ اَپُز ووٚن، مےٚ گژھِ، مےٚ یی زبان تہِ ژَٹنہٕ تہِ۔ یہِ روٗد پَتھ، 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 گژھان، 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 یہِ آو جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، پٔزۍ پٲٹھۍ یہِ تۄہہِ ووٚنوٕ مےٚ ترٛاو، مےٚ حظ گوٚو، مگر یہِ حظ اوس واریاہ سخت۔ مےٚ حظ گوٚو اَپُز وَنُن، یِم تہِ مےٚ یِم گۄناہ کران اوسُس، چاہے ژوٗر اوسُس کران، عیبت اوسُس کران، غیبت اوسُس کران، شراب اوسُس چٮ۪وان، بہٕ حظ ووتُس یِمو نِش۔ کَمہِ سۭتۍ ووٚن بابا صٲب؟ اَکھ اَپُز ترٛاونہٕ سۭتۍ۔ وۄنۍ ترٛاوو أسۍ پانَس نظر۔ مےٚ چھُنہٕ تہِ دۄہراوُن کینٛہہ۔ أڑۍ اشخاص چھِ تِم تہِ ذِکرِ امام حسین کران، مگر اَپُز چھُ وَنان تیُتھ، تَتھ گوٚو ثٲبِت گواہ حضرت زہرا سلام۔ پروردگارا، واسطہٕ چھِ حضرت زہرا سلام اللہ علیہا۔ خدایا، سانٮ۪ن گۄنہَن کر۔ پروردگارا، یِمو گۄنہو سۭتۍ سون دعا چھُنہٕ قبوٗل گژھان۔ پروردگارا، تِمن سانٮ۪ن گۄنہَن کر۔ اللهم صل على محمد۔ سٲنِس ٹاٹھِس نبیَس دوستدارو، تس پٲٹھۍ معراج، براق طرف رب سوزن، براق۔ اوس پیادے حضرت موسیٰ علیہ السلام کھورُکھ زن طورس تے کھور۔ ییٚلہِ شب معراج جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، آواز آیس، میانہِ ٹاٹھہِ نبی۔ اوٚتانۍ اوس سۭتۍ سۭتۍ پکان أمِس جبریل امین علیہ الصلوۃ والسلام۔ ییٚلہِ خۄداے سٕنٛدِس نوٗرس نزدیٖک نزدیٖک وٲتۍ نا، جبریل امین علیہ الصلوۃ والسلام ٹھٔہریو۔ ٹھٔہریو جبریل امین علیہ الصلوۃ والسلام۔ عرض کوٚرُس جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، جبریل، پکان کیازِ چھُکھ پتھ؟ اگر یتھ تام مےٚ برونٛہہ برونٛہہ اوسُکھ پکان، تمہِ برونٛہہ کیازِ چھُکھ نہٕ پکان؟ جبریل امین علیہ الصلوۃ والسلام واپس عرض کران، میانہِ ٹاٹھہِ نبی، میانہِ ٹاٹھہِ حبیب، اگر بہٕ ییٚتہِ اَپور ژےٚ برونٛہہ ہنا اوٚڑ قدم کڑٕ، یُس تہِ یہِ پروردگار سُنٛد نوٗر چھُ، یہِ حظ زالہِ میانٮ۪ن پرن۔ یہِ حظ چھُ چانہِ دِلُک طاقت، ژٕ کِتھ پٲٹھۍ چھُکھ یہِ نوٗر پننِس دِلس منٛز رٹان؟ مےٚ چھُ وۄستاد تہِ آمُت۔ آمُت، تٔمۍ سٕنٛدِ سلامتی باپتھ، تُہنٛدِ پتہٕ پننہِ سلامتی باپتھ پٔرِو اکھ دۄن ہتھ صلوات۔ حضرت موسیٰ گوٚو نِدا۔ فاخلع نعلیک، فاخلع۔ مقدسہ یہِ چھِ وادی مقدسہ۔ ییٚلہِ کوہِ طور نیران اوس، جناب کُس؟ موسیٰ علیہ السلام۔ آواز آیہِ پروردگار سٕنٛدِ طرفہٕ، یا موسیٰ علیہ السلام، فاخلع نعلیک، یُس تۄہہِ نعلین لٲگِتھ چھُو، یہِ کَڑ حظ۔ یہِ چھِ وادی مقدسہ، یعنی واریاہ پاک، واریاہ عظمت واجِنۍ جاے چھِ۔ مگر ییٚلہِ أمِس نہٕ سمجھ یِیو، پتہٕ پٔرۍزیو بُلند صلوات، أمِس نہٕ مۄکلٲیِتھ۔ تِتھے کوٚر سیرِ عالم بالا، حضرتن سرفرازن، حضرتن۔ نارن سان سپُن عرش زن بس۔ استاد چھُ آمُت۔ بیٚیہِ آسہِ انشاءاللہ خۄدایَن توفیٖق دیُت۔ تۄہہِ مو زیارت گژھِ پتہٕ۔ باقٕے حضرت زہرا یِن خالقس شفیع، تُہنٛز یہِ ادنیٰ پذیرٲیی، سٲنۍ یہِ ادنیٰ پذیرٲیی، یہِ اَسہِ گۄڈے مۄہر پٮ۪ٹھ تام آسان۔ پروردگارس یِن شفیع، خاتوٗنِ محشر، جناب فاطمہ۔ سورُے پتہٕ۔ آمین۔ ؤنِو عزادار۔ سمجھ چھُنا؟ یس یس حاجتہ آسیو، یس کانٛہہ مُشکِل آسہِ، تُہۍ چھِو حضرت زہرا سۭتۍ۔ مےٚ گۄناہ گار چھُ وٕچھزیو، توسل کٔرۍزیو فاطمہ زہرا سلام۔ کٲنٛسہِ تہِ کانٛہہ مُشکِل آسہِ، کانٛہہ حاجت آسہِ، کیٛازِ سمجھ ییٚلہِ کانٛہہ نااُمیدی چھِنہ گژھان اِنسانَس، پَتہٕ ییٚلہِ گَرٕ منٛز نیران چھُنہ، ییٚلہِ بوزان چھُ مجلِس چھِ کُنہِ جایہِ، پَتہٕ چھُ نیران۔ اُمید چھِ آسان، نیت کیٛاہ چھُ کران؟ بہٕ گژھٕ آز امام حسین سٕنٛدِ۔ نیت تہِ چھُ سۭتۍ کران۔ اگر نہٕ مےٚ کانٛہہ مُشکِلات درٛاو، وَلہٕ آز وَنہٕ بہٕ آغس جناب علی۔ أسۍ تہِ چھِنہ سمجھاوٕنۍ، ترٛٲیِم اَتھ تُلِتھ تھوٚد، دَپُس، مولا، قسم چھی، پننہِ ٹاٹھہِ کورِ جناب حسین، بہٕ گژھٕ۔ مولا، أسۍ چھِ مُشکِلن منٛز ہٮ۪نہٕ آمٕتۍ۔ مولا، سانٮ۪ن مُشکِلن کر آسان۔ بس عزادار۔ ؤنِو۔ وۄنۍ فرموو میٲنۍ استاد۔ حضرت سکیٖنُن ٲسِو نا بوزان؟ مطلب، بہٕ ہاوو یہِ محبت کیٛاہ گوٚو۔ اکھ دۄہ ونیٛاو جناب عباس علیہ الصلوۃ والسلام آو پننِس بٲیِس، پننِس آغس امام، دِیِو یا پاس کٔرِتھ سیٖنَس۔ عرض کران، میانہِ آغہٕ، مےٚ حض چھِ تمنا۔ تمنا چھم میانہِ آغہٕ۔ امام حسینن ووٚنُس واپس، اے عباس، ژےٚ کۄس تمنا چھے؟ دوٚپُس، اگر مےٚ چھِ تمنا، سۄ کرکھ مےٚ پوٗرٕ۔ دوٚپُس، ژٕ وَن، ژےٚ کیٛاہ تمنا چھے؟ دوٚپُس، یۄس تہِ حضرت سکینہ چھے، یہِ تہِ ہن مےٚ أکِس راتس۔ تمنا چھم میانہِ آغہٕ أکِس راتس ژاوہن پانس نِش۔ یا ووٚنمو، سُہ عزادارو، فِکر تھٲیزیو، تُہۍ چھِو جناب سۭتۍ۔ امام حسین دوٚپُس، اَدٕ نِن، پتہٕ چھِ حضرت سکینہ گژھ نِن۔ جناب عباس روایت کران، دپان، ییٚلہِ نصف رات وٲژ، نہ، کورِ مٲلِس جناب مجلس منٛز، نہ، پہاڑ گوٚو تُلان یِمن چشمن۔ ییٚلہِ نصف رات وٲژ، بہٕ گوس ہُشار۔ میانٮ۪ن کنن چھُ صدا گژھان، بابا۔ میانٮ۪ن کنن چھُ صدا گژھان، بابا، بابا۔ ییٚلہِ بہٕ ہُشار گوس، سکینہ، ہے سکینہ، ہے لوٚگ یہِ چیٚچہِ بابُن۔ سکینہ، اگر ژےٚ چیٚچہِ بابٕنۍ، ژٕ کیٛازِ کران بابا، بابا؟ سکینن ووٚن عجیٖب جملہ، ہے چیٚچہِ بابا، بہٕ ہاوے پتہٕ۔ چیٚچہِ بابا، مےٚ نہ چھُنہٕ بابنہِ سیٖنہٕ ورٲے آرام یِوان۔ تو جناب عباس ییٚلہِ أمۍ یہِ کلام کوٚر، مےٚ دوٚپ، سکینہ، یہِ لوٚگ یہِ چیٚچہِ بابُن، وٕنکیٚس ہے چھِ نصف رات، کورِ مٲلِس چھُنہ مجلس منٛز دیوان تھٲیزیو ووٚنمُت۔ وٕنکیٚس ہے چھِ نصف رات، آبہٕ میون ٲسی وٕنکیٚس آرام۔ سُہ ٲسی شۄنٛگِتھ وٕنکیٚس۔ دپان جناب عباس دوٚپ، سکینہ، وَلہٕ بہٕ نِمَتھ، مگر شرط تھاوٕ، تَتہِ چھُے تھۄکُل واو کَرُن پانے، وَنے کرنے نہٕ آبہٕ پَنُن ہُشارٕ۔ کیٛاہ بہٕ تھٲیزیو صحت، کیٛاہ پَلہٕ گوٚو تاے یِمَن چشمَن۔ دپان جناب عباس، ییٚلہِ أسۍ درٛاے عزادارو، ییٚلہِ اَتھ خیمس نزدیٖک وٲتۍ، ییٚتٮ۪تھ آو امام حسین۔ مےٚ وُچھ امام حسین کران اَکہِ اَندٕ یِوان۔ مےٚ وُچھ ییٚمہِ اَندٕ پٮ۪ٹھ یِوان آو، کوٗت اَندَس گژھان۔ بہٕ رُکیوس، مےٚ دوٚپ، سکینہ، ہے لوٚگ یہِ چیٚچہِ بابُن۔ ژےٚ نَے چھُے نہٕ وۄنۍ بابس کَرُن تہٕ یہِ وَلہٕ بہٕ گژھٕ پانَے۔ دَپان جناب عباس، ییٚلہِ بہٕ گوس، مےٚ کوٚر تَکُن باب۔ ییٚلہِ امام حسین اورٕ درٛاو، مےٚ دوٚپُس، آگہٕ، ہے ووٚنمَے حظ جان، مےٚ وَن نصف رات ژٕ کیٛازِ نہٕ آرامس؟ وۄنۍ چھُنا مجلس منٛز دِوان آز؟ کیٛاہ ووٚنُس أمۍ بابن واپس؟ ہے عباس، ہے مےٚ نہ چھُنہٕ سکیٖنس ورٲے آرامٕے یِوان۔ بس، گوٚو سُہ، وۄنۍ گوٚو خداے یِمن کیٛاہ۔ یِہوٚے صدا وٲتۍ شامس منٛز، ووٚن بابا سُہ۔ جناب آیہِ پننہِ پۄپھِ نِنہِ، جناب زینبس نِش۔ بس اکھ یَتھ دوٚپنس، پۄپھے، مےٚ چھُ بابس نِش بوٗزمُت، مُسافِر سُنٛد باب چھُ آسان۔ کیٛاہ وَنو بابا، سُہ لۄکُٹ شُر چھُ، 5 ؤرِش کوٗر۔ پۄپھے، مےٚ چھُ بابس نِش بوٗزمُت، مُسافِر سُنٛد دعا چھُ قبوٗل گژھان۔ دوٚپنس، اہنہِ لٔج یہِ مُسافِر سُنٛد دعا چھُ قبوٗل گژھان۔ سکینہ کران عرض، پۄپھے، تیٚلہِ تُلہٕ بہٕ پنٕنہِ اَتھٕ۔ پۄپھے، اَتھٕ تُلہٕ، دعا کران۔ جناب زینب زار زار ودان، عرض چھَس کران، سکینہ، ہے لٔج یہِ پۄپھ، اگر مُسافِر سُنٛد دعا قبوٗل گژھان، ژٕ کیٛازِ نہٕ وَنان مےٚ دعا کَرُن؟ ہے عزادارو ووٚن بابا زُو، عجیٖب جملہ ووٚن حضرت سکینہ۔ مےٚ چھِ پرٛے حضرت سکینہ سٕنٛز کیٛاہ فِکرِ زِ اَکھ وَنان باقٕے۔ عجیٖب جملہ ووٚن حضرت سکینہ، پۄپھے، مےٚ پیوٚو یہِ سٲرسٕے نظر، اَوا ییٖژاہ مُسافِر مےٚ ژٕ باسے۔ اَوا ییٖژاہ مُسافِر مےٚ ژٕ باسے، تیوٗتاہ چھُکھ نہٕ کانٛہہ وُچھمُت۔ نہ سکینہ، مےٚ وَن، مےٚ کیٛاہ دعا چھُ کَرُن؟ دوٚپُس، پۄپھے، ژٕ کَر دعا۔ دوٚپُس، خۄدایا، اگر أسۍ دُبارٕ شام أنِتھ، حضرت سکینہ کٔژ چھُنہٕ دُبارٕ شام؟ وۄنۍ کیٛاہ وَنان صاحبِ کلام؟ ظُلمہِ شام پھِران، پننٮ۪ن شام چھُم گژھان مٔنٛزِمہِ۔ جناب زینب مُسافِر۔ شام پھِران چھُم گژھان مٔنٛزِمہِ۔ ہاے، ہاے، ہاے۔ ہاے، ہاے، ہاے۔ مہراج کوٚرُکھ دٔلیٖل۔